Dear students of class 7th, welcome to today's class. You know that our topic is soil, and today we are going to discuss properties of soil. أسۍ کرو آز ڈِسکس پراپرٹیٖز آف سویِل، میٚژِ ہِنٛدۍ خصوٗصیات، مٹی کی خصوٗصیات۔ بہٕ چھُس تُہُنٛد ساینس ٹیٖچر علی محمد۔ پراپرٹیٖز آف سویِل چھِ ژور۔ اکھ، سویِل کونٹینٕز اَیر، کہِ میٚژِ منٛز چھُ ہوا تہِ آسان۔ دوٚیِم، سویِل کونٹینٕز واٹر، سویِل یعنی میٚژِ منٛز چھُ آب تہِ آسان، یا وَنو أسۍ مویِسچر چھُ آسان، نمی چھِ آسان۔ ترٛیٚیِم، soil can absorb water، soil چھِ ایبزارب کران، ژُشان، جذب کران واٹر۔ ژوٗرِم، soil allows water to percolate، soil منٛز چھُ آب نٮ۪بر تہِ نیران or pass down through it. Soil allows water to percolate or pass down through it. اَمہِ منٛز چھُ آب تہِ پَکان، آب تہِ اَمہِ منٛز نٮ۪بر تہِ نیران۔ أسۍ کَرو وۄنۍ کوٗشِش اَکہِ اَکہِ یِم ڈِسکس کَرنٕکۍ۔ گۄڈٕنیُک اَکھ چھُ کہِ soil contains air. Air is present in the spaces between the soil particles. یِم سویِل پارٹِکلٕز چھِ آسان، یِم میٚژِ دانہٕ چھِ آسان، یِمن چھِ پانہٕ ؤنۍ، یعنی یِہٕنٛز یِم سپیس چھِ آسان، یَتھ منٛز جگہ چھُ آسان خٲلی، تَتھ منٛز چھِ آسان اَیر۔ چھُ پَے اَیر چھُ ہر کُنہِ جایہِ واتان، گوٚو یِمن میٚژِ دانن منٛز تہِ چھُ اَیر آسان۔ This air provides the oxygen required for respiration by the roots of plants and other organisms. Roots یِم پلانٹسن ہٕنٛدۍ آسان چھِ زٔمیٖنَس اندر، یا یِم تہِ زُو زٲژ، یِم تہِ کیٚمۍ کرٛیٖلۍ، یِم تہِ آرگنِزمٕز اَسہِ میٚژِ اندر چھِ آسان، تِم چھِ ریسپِریشن کران۔ گوٚو تِمن تہِ چھُ ہوا ضوٚرَتھ، اس لیے چھُ یہِ ہوا، یہِ اَیر اَتھ میٚژِ منٛز آسان۔ The presence of air in the soil can be shown by the performing a simple activity. Simple activity وٕچھو أسۍ۔ ایٚکٹِوِٹی اکھ ہٮ۪کو یِتھ کٔنۍ أسۍ کٔرِتھ کہِ أسۍ نِمو أکِس بیٖکرَس منٛز، یُس سانہِ لیبارٹری منٛز موٗجوٗد چھُ آسان، ہوٚچھ میٚژ تُلو أسۍ، سُہ لگاوو أسۍ اَتھ منٛز ہوٚچھ میٚژ۔ تَمہِ پَتہٕ کَرو اَتھ منٛز رَلاوو أسۍ آب تہِ۔ پَتہٕ دِمو اَتھ کھَلَن۔ اَتھ منٛز چھِ گلاس راڈٕز آسان اَسہِ، تَمہِ سۭتۍ دِمو أسۍ کھَلَن۔ پَتہٕ وٕچھو أسۍ ہیوٚر کُن چھِ کھَسان اَتھ بَبلٕز، تِم ٹھِنۍ ییٚلہِ اَتھ وَنان چھِ أسۍ، تِم چھِ کھَسان ہیوٚر کُن بَبلٕز۔ یہِ کیٛازِ چھُ گژھان؟ بیسِکلی یہِ چھُ ہوہٕکۍ، یعنی یہِ چھُ اَیر اَصلی آسان، سُہ چھُ اَتھ ہیوٚر کُن کھَسان۔ کیٛازِ یِم سپیس چھِ آسان اَتھ میٚژِ ہِنٛدۍ، یہِ روٚٹ وۄنۍ آب، یعنی اَتھ منٛز چھُ یہِ آب۔ پَتہٕ کیٛاہ گوٚو؟ یہِ ہوا درٛاو اَتہِ، یہِ اَیر درٛاو اَتہِ نٮ۪بر۔ یہِ گوٚو ایٚکسپیل آوُٹ۔ یہِ کھوٚت وۄنۍ ہیوٚر کُن۔ یُس اَسہِ نظرِ چھُ گژھان کہِ یِم بَبلٕز چھِ ہیوٚر کُن گژھان، یہِ چھُ یِہوٚے ہوا آسان۔ اَمہِ سۭتۍ چھُ تَران فِکرِ اَسہِ کہِ سویِل کَنٹینٕز اَیر۔ ٹھیٖک چھا؟ یِم سینڈ پارٹِکلٕز چھِ آسان، تِم چھِ آسان بٔڑی پَہَن، send, quite larger. Send particles can not fit closely together, تِم چھِ پانہٕ ؤنۍ چِپکِتھ، یعنی أسۍ وَنو أسۍ کہِ کلوزلی چھِ تِم روزان پانہٕ ؤنۍ کینٛہہ۔ So there are large spaces between sand particles. The large spaces between sand particles are filled with air. منٛز چھُ ہوا روزان۔ Due to this, this sandy soil provides much more air to the plant roots. اَتھ منٛز چھُ زیادٕ یہِ اَیر کران سپلاے کَتھ؟ یِم پلانٹ روٗٹس چھِ آسان اگر، یعنی یَتھ أسۍ وَنو أسۍ سیٚکہِ میٚژ چھِ اَسہِ یہِ sandy soil. On the other hand, clay particles, وۄنۍ نِمو أسۍ clay soil, clay particles being much smaller, تِم چھِ واریاہ وَنو أسۍ آسان نِکۍ، تَمِکۍ پارٹِکلٕز پیک ٹایٹلی ٹُگیدر، اس لیے چھِ یِم نزدیٖک نزدیٖک آسان، leaving little space of air, اَتھ منٛز چھُنہٕ زیادٕ تیوٗت ہوا روزان۔ So clay soil provides much less air to the plant roots which grow in it. یَتھ منٛز یِم پلانٹس آسان، تِمن چھُنہٕ تیوٗت اَیر سپلاے کران۔ تۄہہِ آسیو آمُت سمجھ؟ اَمہِ پَتہٕ پَکو أسۍ برٛونٛہہ۔ بیٛاکھ اَکھ پراپرٹی کہِ سویِل کنٹینز واٹر، اَتھ منٛز چھُ آب تہِ آسان۔ اوٚتام پوٚر اَسہِ کَتھ منٛز چھُ اَیر آسان، وۄنۍ پَرو أسۍ اَتھ منٛز چھُ آب آسان، یا وَنو أسۍ مویِسچر، نمی آسان۔ آبُک کیٛاہ مقدار چھُ اَتھ منٛز آسان؟ Soil always contains some water in it, which is called soil, تَتھ چھِ وَنان soil moisture. Water is usually present as a thin film around the soil particles. أسۍ وَنو کہِ ہمیشہ چھُ اَتھ منٛز روزان اَکھ کوٹ اَکھ، اَکھ پرت اَکھ اَمِچ آبٕچ، میٚژِ، یِمن میٚژِ پھلٮ۪ن، یِمن میٚژِ دانن۔ It is absorbed by the roots of the plants. سُے چھُ پتہٕ روٗٹس آف the plants چھُ آسان، سُہ چھُ ایبزارب کران یہِ، جذب کران۔ The capacity of soil so to hold water is important for the growth of various crops. Even a dry looking soil has some water. اگر أسۍ یہِ میٚژ چھِ باسان واریاہ خۄشِک چھِ یہِ، مگر اَتھ منٛز تہِ چھُ کینٛہہ نَتہٕ کینٛہہ مویِسچر آسان۔ The presence of water or moisture in the soil can be shown by the performing an activity. اَتھ منٛز تہِ کَرو أسۍ ایٚکٹِوِٹی۔ أسۍ وٕچھو کہِ we take some dry soil، أسۍ ہیوٚچھ منٛز تُلو کینٛہہ أسۍ، تہٕ پَتہٕ تھاوو أکِس بیٖکرَس منٛز تِم، أکِس بیٖکرَس منٛز۔ یہِ گژھِ آسُن دوٚرُے پَہَن، موٚٹُے پَہَن۔ پَتہٕ دِمہوس یہِ ٹھانٛڈ ہن، لِڈ، ٹھانٛڈ دِمہوس۔ پَتہٕ چھِ اَتھ ہیٖٹ دِنۍ تَلہٕ، اَتھ چھِ گرمی دِنۍ۔ بٔرنَر کَرو أسۍ اِستعمال، یہِ تہِ چھُ سانہِ لیبارٹری منٛز آسان۔ پَتہٕ چھِ وٕچھان أسۍ کہِ یِم ٹِنی ڈرٛاپٕس آف واٹَر، لۄکٕٹۍ لۄکٕٹۍ آبہٕ قطرٕ، یِم چھِ فارم گژھان اَتھ، یُس اَسہِ یہِ لِڈ چھُ آسان، اَتھ چھِ یِم لٲرِتھ گژھان۔ یِتھ کٔنۍ چھِ لٲرِتھ گژھان، یعنی یُس سُہ پٮ۪ٹھٕ ٹھانٛڈ چھُ آسان، لِڈ چھُ آسان، اَتھ چھِ یِم آبہٕ قطرٕ، اَتھ کِتھ چُپکہِ، أسۍ چھِ وٕچھان اَتھ پٮ۪ٹھ چھِ آبہٕ قطرٕ کینٛہہ زَن پٲدٕ گژھان اَتٮ۪ن۔ This shows that even the soil which appears to be dry to us contains some water. اَسہِ چھِ تَران یہِ فِکرِ کہِ اَسہِ اوس باسان وۄنۍ یہِ میٚژ چھُ ہوٚچھ، مگر ییٚلہِ أسۍ تَلہٕ اَسہِ گرمی دِژ، أمۍ تہِ ہٲے یِم پٮ۪ٹھٕ کَنۍ، یَتھ پٮ۪ٹھٕ ہٲے یِم آبہٕ قطرٕ، یِم گٔے اِواپریٹ ہیوٚر کُنَتھ۔ Actually, there is an invisible film, یعنی سُہ اَتھی چھِ یِوان اَتھ water around the soil particles. When soil is heated, then water present in it evaporates, forming hot water vapor for steam. نہ، یِتھ کٔنۍ أسۍ گَرِ تہِ چھِ، أسۍ کُنہِ بانَس منٛز یُس گرم آب چھُ آسان، أسۍ چھِ تَتھ ٹھانٛڈ تھاوان، پَتہٕ چھِ وٕچھان تَتھ ٹھانٛڈَس پٮ۪ٹھ، ڈَکنَس پٮ۪ٹھ تِم آبہٕ قطرٕ لٲرِتھ گژھان، چھِ تَمہِ ساتہٕ اِواپریشَن گژھان۔ گوٚو اَتٮ۪ن تہِ گٔے اِواپریشَن، اَتٮ۪ن تہِ وٕچھ اَسہِ یِم آبہٕ قطرٕ، گوٚو یَتھ میٚژِ منٛز چھِ اَسہِ تَران فِکرِ کہِ اَتھ منٛز چھِ نمی آسان، مویِسچَر آسان۔ This hot water vapor rises, get cooled and condenses on the cold inner surface of the lid to form drops of liquid water. اَسہِ چھا سمجھ وۄنۍ آمُت؟ The presence of water in the soil leads to an interesting phenomenon which can be easily observed by us if we pass through a farmland during a hot summer land. We will see that the air above the soil is shimmering, shining with a slightly shaking light. اگر أسۍ وٕچھو، یہِ چھُ اکھ اِنٹرٛسٹِنٛگ چیٖز اکھ، أسۍ چھِ وٕچھان کُنہِ ساتہٕ کہِ ییٚمہِ ساتہٕ گرم چھُ آسان، أسۍ چھِ کُنہِ زٔمیٖن منٛز کُن یَپٲرۍ چھِ أسۍ پَکان آسان، ییٚمہِ ساتہٕ گرم چھُ آسان، ہاٹ سَمر ڈے چھُ آسان، تہٕ أسۍ چھِ وٕچھان کہِ یُس پٮ۪ٹھٕ اَتھ یہِ، اَتھ پٮ۪ٹھٕ کَنۍ، مطلب سۄیلہِ، اَتھ میٚژِ پٮ۪ٹھٕ کَنۍ، اَتھ زٔمیٖنَس پٮ۪ٹھٕ کَنۍ چھُ آسان سُہ تھَرٕ تھَرٕ ہِش گژھان۔ This happens as follows. کِتھ کٔنۍ چھِ گژھان یہِ؟ The soil in the farmland contains some water. اَتھ منٛز چھُ آلریڈی واٹر آسان، اَتھ میٚژِ منٛز مویِسچَر آسان، حالانکہِ اَسہِ چھُنہٕ باسٲنی اَتھ منٛز چھُ۔ On a hot summer day, this water of soil evaporates to form water vapor. اَتھ ییٚلہِ واٹر ویپر بَنے، the water vapor coming out of the soil reflects the sunlight irregularly, due to which, یعنی اَتھ چھِ پَتہٕ یہِ رِفلیکشَن تہِ گژھان لایٹ آف، یا لایٹہِ، رِفلیکشَن آف لایٹ، مگر یہِ چھِ اِریگوٗلَرلی گژھان اَتھ پٮ۪ٹھ۔ یُس تۄہہِ لایٹہِ منٛز تہِ أسۍ پَرو وارٕ کارٕ، تہٕ تۄہہِ چھُ ووٚنمُت تہِ مےٚ کہِ کِتھ کٔنۍ چھُ گژھان یہِ، یَتھ وَنان اِریگوٗلَر رِفلیکشَن یا ریگوٗلَر رِفلیکشَن۔ اَتٮ۪ن چھُ گژھان اِریگوٗلَر رِفلیکشَن، تِکیٛازِ چھُنہٕ اَکھ سُہ سٕموٗتھ ہاوان، سٕموٗتھ سٔرفیس ہاوان کینٛہہ، یُس اَمہِ منٛز یہِ اَیر، یہِ واٹر چھُ کھَسان، یہِ واٹر ویپر چھُ کھَسان، تہٕ پَتہٕ چھُ اَتھ اِریگوٗلَر، یَتھ وَنان رِفلیکشَن گژھان، due to which the air above the soil seems to shimmer. اَتھ چھِ پَتہٕ شِمرِنٛگ گژھان، تھَرٕ تھَرِ چھِ اَسہِ باسان۔ تہٕ أسۍ پَرو اَمہِ پَتہٕ چھِ أسۍ بیٚیہِ تہِ اَمِکۍ بیٚیہِ تہِ اَکھ زٕ پرٛاپرٹیٖز پَران۔ تہٕ آز گوٚو یُتُے، تہٕ اُمید چھِ تُہۍ کٔرِو یِم پویِنٛٹٕس تہِ نوٹ ڈاوُن، تُہۍ کٔرِو پَنٕنۍ کاپی تہِ مینٹین، تہٕ خاص کر تُہۍ تھٲیِو پنٛنہِ صحتُک خیال، گَرَس اَندَر پٔرِو، ٹھیٖک پٲٹھۍ روٗزِو، بِہِو خۄدایَس حوالہٕ، شُکریہ۔